يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن العظيم وبالفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فما أوتيتم من شيء فمتاع الحياة الدنيا وما عند الله خير وأبقى. وقال النبي صلى الله عليه وسلم: الدنيا ملعونة ما فيها إلا ذكر الله. الدنيا ملعونة ملعون ما فيها إلا ذكر الله وماله أو عالما أو متعلما. اللهم آنس وحشتنا في قبورنا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إني أعوذ بك من الهم والحزن، وأعوذ بك من العجز والكسل، وأعوذ بك من الجبن والبخل، وأعوذ بك من غلبة الدين وقهر الرجال. اللهم عافني في بدني، اللهم عافني في سمعي، اللهم عافني في بصري. لا إله إلا أنت. اللهم إني أعوذ بك من الكفر والفقر. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منه والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھُکھ ژٕ مُسلِم اے جوان، کیٛازِ لوگُتھ غٲر زان؟ چھُکھ ژٕ مُسلِم اے جوان، کیٛازِ لوگُتھ غٲر زان؟ ترٛاو سورُے جِسہٕ تہٕ جوتُل اَتھن کیُتھ وۄنۍ قرآن۔ ترٛاو سورُے جِسہٕ تہٕ جوتُل اَتھن کیُتھ وۄنۍ قرآن۔ مغربی افسانہٕ پٔری پٔری ترٛاوہکھ نَے ژٕ قرآن۔ مغربی افسانہٕ پٔرۍ پٔرۍ ترٛاوہکھ نَے ژٕ قرآن۔ یوسفی کردار چونُے آسہِ ہا تیٚلہِ در جہان۔ یوسفی کردار چونُے آسہِ ہا تیٚلہِ در جہان۔ أچھ ٹُوِتھ چھُکھ کیٛازِ رسمن تہٕ رٮ۪واجن ژٕ نِوان؟ أچھ ؤٹِتھ چھُکھ کیٛازِ رسمن تہٕ رٮ۪واجن ژٕ نِوان؟ چھُکھ ژٕ مُسلِم اے جوان، کیٛازِ لوگُتھ غٲر زان؟ چھُکھ ژٕ مُسلِم اے جوان، کیٛازِ لوگُتھ غٲر زان؟ چھُکھ رٔٹِتھ فون اَتھن منٛز، بیدار روزان در شبان۔ چھُکھ رٔٹِتھ فون اَتھن منٛز، بیدار روزان در شبان۔ تی وٕچھان چھُکھ یَنہٕ ژےٚ ووٚنمُت اوس نَے پننی رۄبن۔ تی وٕچھان چھُکھ یَنہٕ ژےٚ ووٚنمُت اوس نَے پننی رۄبن۔ چھُکھ ژٕ مُسلِم اے جوان، کیٛازِ لوگُتھ غٲر زان؟ لیفہٕ ہیوٚر کُن چھُکھ ژٕ کھالان، ییٚلہِ ژٕ بوزان چھُکھ اذان۔ لیفہٕ ہیوٚر کُن چھُکھ ژٕ کھالان، ییٚلہِ ژٕ چھُکھ بوزان اذان۔ چھُکھ ژٕ مُسلِم اے جوان، کیٛازِ لوگُتھ غٲر زان؟ چھُکھ ژٕ مُسلِم اے جوان، کیٛازِ لوگُتھ غٲر زان؟ کیٛازِ کوٚرتھن دیٖن پرژھیوٚن، کیٛازِ گۄنہن گۄڈٕ بوٚرُتھ؟ کیٛازِ کوٚرتھن دیٖن پرژھیوٚن، کیٛازِ گۄنہن گۄڈٕ بوٚرُتھ؟ یہِ نہٕ پزی کرنُے ژےٚ ہرگز، بس ژٕ ٲخٕر تہِ کوٚرُتھ۔ یہِ نہٕ ژےٚ پزی کرنُے ہرگز، بس ژےٚ ٲخٕر تہِ کوٚرُتھ۔ کُس نشہ ترٛووُتھ مےٚ وَن تام، چھُکھ ژٕ سازس پٮ۪ٹھ نژان؟ کُس نشہ ترٛووُتھ مےٚ وَن تام، چھُکھ ژٕ سازس پٮ۪ٹھ نژان؟ چھُکھ ژٕ مُسلِم اے جوان، کیٛازِ لوگُتھ غٲر زان؟ چھُکھ ژٕ مُسلِم اے جوان، کیٛازِ لوگُتھ غٲر زان؟ گژھ خۄدا بوزِن ژےٚ کٔرِنَے رُت ہدایت اے جوان۔ گژھ خۄدا بوٗزِن، ژےٚ کٔرِنَے رُت ہدایت اے جوان۔ ٲسِتن چانٮ۪ن اتھن منٛز راتھ دۄہ نوٗرِ قرآن۔ ٲسِتن چانٮ۪ن اتھن منٛز راتھ دۄہ نوٗرِ قرآن۔ چون دامن پاک روٗزِن، چھُے دُعا اطہر منٛگان۔ چون دامن پاک روٗزِن، چھُے دُعا اطہر منٛگان۔ چھُکھ ژٕ مُسلِم اے جوان، کیٛازِ لوگُتھ غٲر زان؟ چھُکھ ژٕ مُسلِم اے جوان، کیٛازِ لوگُتھ غٲر زان؟ شروعس اندر سٲری حمد، تعریف، شکر تہٕ بجا تھزر اللہ رب العالمینس حق، یُس سون مشکل کشا، حاجت روا، فریاد رس، غم کاسن وول، پریشانی دور کرن وول حضرت اللہ جل شانہ جل ذکرہ۔ درود و سلام بر ذات مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذات اقدسس حق، یِم اللہ رب العالمینن مبعوث کٔرۍ یتھ کائناتس اور ییٚمہِ اُمتٕکۍ سردار رحمت للعالمین حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ حمد و ثنا تہٕ درود سلام پتہٕ چھُ اللہ تعالیٰ سُنٛدُے فضل تہٕ احسان زِ بار بار اسہِ گۄناہ گارن یِم مواقع فراہم کرن پروردگار، فراہم کرنہٕ پتہٕ توفیق بخشن حضرت رب العالمین جل شانہ جل ذکرہ۔ کیازِ یتھ کائناتس اندر أسۍ وٕنکٮ۪ن موجود چھِ، یہِ چھُ اللہ تعالیٰ ہن تخلیق کٔرمٕژ، پٲدٕ کٔرمٕژ، اور پرٛٮ۪تھ کُنہِ چیٖزس چھُ پنُن پنُن مقام تہٕ پنُن پنُن مرتبہٕ آسان۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ اللہ تعالیٰ ہن کُنہِ نتہٕ کُنہِ مقصد خٲطرٕ پٲدٕ کوٚرمُت۔ اور انسان چھِنہٕ أنۍمٕتۍ یتھ دُنیاہس اندر، پتہٕ کٔرِ اسہِ پٮ۪ٹھ مہربٲنی رب العالمینن زِ أسۍ سپٕدۍ مشرف با اسلام۔ تمہِ پتہٕ کٔرٕن بیاکھ مہربٲنی زِ أسۍ کٔرِن تِمو گرو اندر، یِمن گرن اندر تعلق اوس توحیدس سۭتۍ، قرآن و سنتس سۭتۍ۔ اور یِہوٚے چھُ سٲنۍ کامیٲبی ہٕنٛز وَتھ تہٕ کامرٲنی ہٕنٛز وَتھ، پوشنٲیِن یہِ وَتھ تۄہہِ تہٕ مےٚ حضرت اللہ جل شانہ جل ذکرہ۔ کیازِ یتھ دُنیاہس اندر أسۍ پنٕنۍ زندگی چھِ بسر کران، اتھ دُنیاہس متعلق چھُ بیان فرمومُت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت سہل بن سعد رضی اللہ تعالیٰ عنہما کرن روایت، دپان بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ: لو كانت الدنيا تعدل عند الله جناح۔ بیان فرمو رسول اکرمن صلی اللہ علیہ وسلم: جناح بعوضة ما سقى كافرا منها شربة ماء۔ بیان فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ: اگر یتھ دنیاہس قدر آسہِ ہے اللہ رب العالمینس نزدیک، أکِس مچھِ پرس برابر تہِ۔ یعنی تیوٗت تہِ اگر یہِ دُنیا آسہِ ہے ریسپیکٹیبل، اگر تیوٗت تہِ یہِ دُنیا آسہِ ہے وزن دار۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اگر یہِ تیوٗتاہ تہِ آسہِ ہے مچھِ پرس برابر تہِ رۄبس نِش قدرٕ وول، قۭمتہٕ وول، بیان فرمو رسول اکرمن صلی اللہ علیہ وسلمن، فرمووُکھ، بعوضة ما سقى كافرا منها شربة ماء۔ تیٚلہِ چایہِ ہا نہٕ کٲفرس اکھ تریشہِ گوٚل تہِ پروردگار۔ گوٚو، یتھ دُنیاہس چھنہٕ وُسعت، یتھ دُنیاہس چھنہٕ وُقعت، یتھ دُنیاہس چھُنہٕ، ونو أسۍ، قۭمتھ کینٛہہ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ مگر أسۍ أنۍ رۄبن ییٚتھۍ دُنیاہس اندر۔ أسۍ کتھ اندر کٔرِن پٲدٕ؟ ییٚتھۍ دُنیاہس اندر۔ مگر پٲدٕ کٔرۍ أسۍ اللہ تعالیٰ ہن ییٚمہِ موٗجوٗب، سٲنۍ تخلیٖق آیہِ ییٚمہِ موٗجوٗب کرنہٕ، تاکہِ یِمن ازمایہِ پروردگار۔ یِمن ازمایہِ پروردگار۔ مال ٲسۍتن، گاڑِ ٲسۍتن، جاداد ٲسۍتن، اولاد ٲسۍتن، یہِ چھُنہٕ ہرگیز تہِ یہِ حض یہِ قابل احترام، بلکہِ گژھِ یہِ سمجھُن، اولاد دیُت مےٚ، یہِ چھُ ازمٲیش رب العالمین سٕنٛدِ طرفہٕ۔ کیٛازِ رۄب فرماوان، "لیبلوکم ایکم احسن عملا"، مےٚ چھِ یِم ازماوٕنۍ، گاہے ازماوکھ اولاد رٔنٛگۍ، گاہے ازماوکھ مالہٕ رٔنٛگۍ، گاہے ازماوکھ پراپرٹی رٔنٛگۍ۔ ازمایہِ نا کُنہِ تہِ رنٛگہٕ اَسہِ پروردگار۔ گوٚو، یِم چیٖز اَسہِ دُنیاہَس اندر اللہ تعالیٰ ہن دِتۍ، اَسہِ پَزِ نہٕ اَتھ پٮ۪ٹھ یہِ حض یہِ تکبر کَرُن، اَسہِ پَزِ نہٕ اَتھ پٮ۪ٹھ یہِ حض یہِ پَنُن پان اوٗنچا سمجھُن، بلکہِ اَسہِ پَزِ یَتھ پٮ۪ٹھ غور کَرُن، یہِ چھِ ازمٲیش در دربارِ حضرت، یہِ چھُ رۄب سٕنٛدِ طرفہٕ ازمٲیش۔ کیٛازِ یَتھ دُنیاہَس متعلق ییٚلہِ أسۍ وٕچھو، أسۍ کَتھ دُنیاہَس اندر أنۍ رۄبَن تہٕ پَتہٕ کَتھ دُنیاہَس اندر گٔے أسۍ محو۔ تہِ کوٚر پانے بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ روایت کران حضرت جابر رضی اللہ تعالیٰ عنہ، صحیح مسلمس اندر چھِ روایت۔ بیان کوٚر حضرت جابر رضی اللہ تعالیٰ عنہ۔ دوٚپُن، اَکہِ دۄہ ٲسۍ پکان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، أسۍ وٲتۍ أکِس بازرس اندر، کینٛہہ ساتھی چھِ سۭتۍ، اور اَتہِ پیٚیہِ أکِس موٗدمٕتِس بٔکرِ بچس کُن نظر رسول کریٖمس صلی اللہ علیہ۔ یہِ اوس موٗدمُت، یہِ بٔکرِ بچہٕ اوس موٗدمُت، أمۍ سٕے کُن ترٲو نظر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس ٲسۍ یِم کن ژھٔٹۍ۔ دپان، أمۍ سٕے کٔر پننہِ دستِ مبارکہٕ کنس تھپھ رسول کریٖمن صلی اللہ علیہ وسلم۔ ییٚلہِ کنس تھپھ کٔرٕن، کن آوُس رٹنہٕ۔ امہِ پتن فرمووُکھ پننٮ۪ن یارن، اے میانیو یارو، ایکم یحب ان ھذا لہ بدرہم۔ تۄہہِ اندر چھا یہِ کانٛہہ پسند کران؟ سُہ ہیٚیہِ أمِس أکِس درہمس بدل۔ سُہ ہیٚیہِ أمِس أکِس درہمس بدل۔ کیٛازِ؟ یہِ بکرِ بچہٕ چھُ موٗدمُت، یہِ جانور چھُ موٗدمُت۔ تۄہہِ اندر چھا کانٛہہ پسند کران؟ سُہ ہیٚیہِ أمِس أکِس درہمس بدل۔ بیان فرمو، یِمو صحابو کوٚر عرض واپس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُکھ، ما نحب انہ لنا بشیء۔ اگر یہِ کُنہِ تہِ چیٖزس بدلہٕ یی دِنہٕ، اَسہِ چھُنہٕ یہِ ضروٗرت یا رسول اللہ صلی اللہ علیہ وسلم، وما نصنع به۔ اگر أسۍ ہٮ۪مہون تہِ، أسۍ کیٛاہ کرہوس یا رسول اللہ صلی اللہ علیہ؟ خیال ہسا تھٲیزیو، اے غور ہسا کٔرۍزیو، کتھ کائناتس اندر چھِ ژٕ تہٕ بہٕ دۄہس تہٕ راتس اندر جکھان۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اے میانیو یارو، اے میانیو صحابو، اتحبون انہ لکم؟ تۄہہِ اندر چھا کانٛہہ پسند کران، اگر تٔمِس مُفت یہِ جانور یی دِنہٕ، کیٛاہ سُہ کریا تٔمِس ایٚکسیٚپٹ، سُہ رٹیا أمِس؟ ییٚلہِ ساروٕے کوٚر انکار در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ جواب آو کرنہٕ، امہِ پتہٕ لٔگۍ فرماونہِ محمد رسول اللہ صلی اللہ علیہ وسلمن، ییٚلہِ یِمو ووٚن، اگر یہِ زِندٕ تہِ آسہِ ہا، تیٚلہِ تہِ لگہِ نہٕ کُنہِ۔ وۄنۍ چھُ یہِ آبدار، یعنی کنہٕ ژھوٚٹ چھُ، اَسہِ کتہِ لگہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، فواللہ للدنیا اہون علی اللہ من ھذا علیکم۔ وۄنۍ چھُو قسم ہاوان، قسم رب سُنٛد ہاوان محمد رسول اللہ صلی اللہ علیہ وسلم، للدنیا اہون علی اللہ من ھذا علیکم۔ امہِ پتہٕ لٔگِکھ فرماونہِ، یوٗتاہ تۄہہِ نزدیٖک یہِ بکرِ بچہٕ حقیٖر، یوٗتاہ نہٕ أمِس تۄہہِ نزدیٖک قۭمتھ، امہِ کھۄتہٕ چھُ حقیٖر یہِ دُنیا ربس نِش میانیو صحابو۔ امہِ کھۄتہٕ چھُ، یوٗتاہ تہِ چھُنہٕ قۭمتھ یتھ دُنیاہس کٔمِس نِش؟ ذاتِ ذوالجلال حضرتِ اللہ۔ اوے چھُ گۄناہ کرن وول گۄناہ کران، اوے چھُ عیب کرن وول عیب دٲری کران، اوے چھُ ظٲلِم ظُلم کران، مگر پٮ۪ٹھٕ ترٲوٕس نہٕ تھپھ زٕہٕنۍ رب العالمیٖنن۔ اوے ییٚلہِ مُسلمان صُبحٲے 9 بجہِ نِندرِ وۄتھان، کینٛہہ کٔرٕس نہٕ صُبحٲے چاے بنٛد پروردگارن۔ اوے ییٚلہِ مُلٲزِم رُشوت رٹان، اوے ییٚلہِ مُلٲزِم حرام کھٮ۪وان، زٕہٕنۍ کٔرٕس نہٕ أتھی پکڑ ذاتِ ذوالجلال حضرت اللہ۔ اہون علی اللہ من ھذا علیکم۔ یہِ دُنیا چھُ امہِ کھۄتہٕ تہِ حقیٖر در دربارِ حضرت اللہ۔ اللہ شانہ۔ وۄنۍ کتھ دُنیاہس اندر چھِ أسۍ حض؟ کتھ دُنیاہس اندر چھِ؟ میٚژِ ہُنٛد انسان چھُنا؟ میٚژِ ہُنٛد انسان، انسان کتھ کرِ تکبر؟ انسان کتھ کرِ گمنڈ؟ یہِ کتھ چھُ پٲدٕ کوٚرمُت پروردگارن، ہا؟ وۄنۍ چھا یتھ دُنیاہس اندر روزنٕچ ضروٗرت؟ یتھ دُنیاہس اندر کِتھ کٲٹھۍ روزو؟ یتھ دُنیاہس اندر گژھو روزٕنۍ۔ تہِ کوٚر سورُے واضح محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یتھ دُنیاہس اندر ٲسِو تِتھ کٲٹھۍ روزان، یِتھ کٲٹھۍ اکھ مُسافِر تہٕ وتہِ پکن وول آسِوٕ میانیو یارو۔ تِتھے کٲٹھۍ روٗزِو یتھ دُنیاہس اندر، ہا؟ مگر اسہِ دِتۍ تیٖتۍ گۄڈ دُنیاہس تیز، اسہِ کوٚر تیوٗت دُنیا، دُنیا، اسہِ چھُنہٕ وۄنۍ دُنیا منٛزٕے دِل ونان نیرُن۔ ونان چھا؟ کٲنٛسہِ چھا باسان یہِ چھُ دھوکہٕ؟ سورُے باسیو اپُز ژےٚ تہٕ مےٚ۔ بیان فرمووے محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، لا تتخذوا الضيعة فترغبوا فی الدنیا۔ اے میانیو صحابو، اے میانیو یارو، تُہۍ ٲسۍزیو نہٕ تیوٗتاہ جاداد وغٲرہ جمع تھاوان، ییٚمہِ سۭتۍ تۄہہِ پگاہ دِل لگٲیتھٕے بِہِو دُنیاہس اندر میانیو یارو۔ تیوٗت جاداد کٔرۍزِ نہٕ تیار، تیوٗت تھٲیزِ نہٕ تیار۔ رۄب چھُے ونان، رۄب چھُے ونان، کینٛہہ چھے نہٕ گارنٹی۔ بیان کوٚرُے رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، شاہ خالق خبر والنہٕ دِیا پروردگار، خبر شاہ والق کھالنہٕ دِیا پروردگار۔ مگر ییٚلہِ مُسلمان سٕنٛز حالت وٕچھان، مُسلمان بلڈنگ سا کران تیار، دپان، 100 ؤرِیَس گژھِ نہٕ گژھُن میانہِ بلڈنگ کینٛہہ۔ أمۍ ترٲو زیٖٹھ نظر۔ أمۍ ترٲو 100 ؤری، 60 ؤری، 70 ؤری، یتھ نہٕ وعدے چھُ ژےٚ۔ زیادٕ کھۄتہٕ زیادٕ فرمووُکھ، یتھ اُمتس آسن 70، صحیح بخاری کتاب الرقاق کہِ حوالہٕ۔ ژٕ دوٚپُکھ تھاوان سۄ بلڈنگ تیار، دوٚپُتھ 100 ؤرِیَس گژھِ نہٕ کینٛہہ۔ گٲڑۍ اَننہِ چھُ گژھُن، دَپان چھُس، گٲڑۍ گژھِ تِژھ مضبوٗط آسٕنۍ، 150 ؤری گژھِ مےٚ گاڑِ نیرُن۔ پانے چھُکھ نا کران تِم خیال پٲدٕ، پانے چھُکھ نا تِم مشورٕ کران، یِم مشورٕ نہٕ دِوان ذاتِ ذوالجلال حضرت اللہ۔ کیازِ ییٚلہِ میون نوگامُک مسلمان ییٚمہِ مجلسہِ اندر نیرِ، ییٚلہِ پنُن گرٕ واتہِ تہٕ سورہ احزاب کرِ 27، 28 تہٕ 29 آیت مطالعہ۔ پٔرۍزیو میانیو عزیزو، میانیو شفیقو، ییٚلہِ سورہ احزاب آیت نمبر 28 تہٕ 29 کرکھ مطالعہ، یتھ اندر ژٕ تفسیرس اندر وٕچھکھ، ییٚلہِ مسلمان رٕتِس حالتس اندر آے، بنسبت ییٚمہِ کھۄتہٕ کہِ یِم ٲسۍ کمزور، ییٚلہِ یِم یِہنٛزٕ خانہٕ آس مہاجرن انصارن ہٕنٛزن خانہٕ دارنٮ۪ن وٕچھان، اتہِ آیہِ امہات المومنین، یِموٕے کٔر ڈِمانڈ، یِموٕے کٔر منٛگ محمد رسول اللہ صلی اللہ علیہ۔ یہِ ٲس نہٕ عام خاتوٗن، یِمو اندر ٲس گرٕ واجِنۍ حضرت عائشہ رضی اللہ تعالیٰ عنہا، حضرت صفیہ رضی اللہ تعالیٰ عنہا، یِم آسہٕ امہات المومنین۔ یِمو دوٚپ، "اسہِ تہِ کٔرِو ہُرٮ۪ر یا رسول اللہ صلی اللہ علیہ، اسہِ تہِ کٔرِو اتھ نانہٕ نقفس اندر ہُرٮ۪ر یا رسول اللہ صلی اللہ علیہ وسلم۔" یِہوٚے بوٗزِتھ گوٚو چہرے مبارک، رنگ مبارک تبدیل، ہنا گٔے جہل، ہنا گٔے غضبٕکۍ آثار نمودار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے کوٚرُکھ أکِس رٮ۪تس پننٮ۪ن گرٕ واجنٮ۪ن نزدیٖک گژھنس پٮ۪ٹھ قسم تُل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وجہ کیٛاہ اوس؟ یہِ گوٚو ییٚلہِ تُہۍ سورہ احزاب آیت نمبر 28، 29 تفسیرس اندر پٔرِو، امہِ پتن پٔرِو بخاری کتاب الطلاق، تمہِ پتن پٔرِو صحیح بخاری کتاب التفسیر، بیان کرن حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ یِم کرن روایت در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ دپان؟ ییٚلہِ یِمو ووٚن، "اسہِ تہِ کٔرِو ہُرٮ۪ر یا رسول اللہ صلی اللہ علیہ وسلم۔" وٕچھِو حض من پسند کیٛاہ گوٚو، وٕچھ حض نفسُک غلام کیٛاہ گوٚو۔ آز چھُنہٕ سُہ مشورٕے گژھان، یہِ نہٕ خاندارنہِ سۭتۍ گۄڈٕ گژھِ، کرُن گژھِ، کرُن گژھِ، مگر تیُتھ تہِ گژھِ نہٕ کرُن کینٛہہ۔ ژےٚ آسی خاندارنہِ اکاونٹٕے تھوٚومُت پانس سۭتۍ، ژےٚ آسہِ نہٕ 10 رۄپیہِ تہِ چندس آسان، مےٚ گژھِ معٲفی دِنۍ۔ آز چھَنہ یہِ تہِ حالات قومس۔ آز چھُ مسجد نیرُن مسلمانس، أمِس چھِ خاندارِنۍ تتے دِوان 10 رۄپیُن دی سا کِنہٕ 20 رۄپیُن، سۄ چھِ تھاوان برٛٮ۪سوارِ دۄہٕے پھُٹہٕ ووٹ أنِتھ۔ کیٛازِ سۄ چھِنہ پانے وۄنۍ خرچاونس، سۄ چھِنہ پانے وۄنۍ میننس تہِ۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ یِمو نِش ییٚلہِ یہِ کلام بوٗزُکھ، علیحدگی کٔرٕکھ اختیار۔ أکِس رٮ۪تس روٗدۍ حجرے عائشہس پٮ۪ٹھ کنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عبداللہ ابن عمر کرن بیان رضی اللہ تعالیٰ عنہ، دپان ییٚلہِ یِم ایام ٲسۍ، بہٕ گوٚوُس ملاقات کرنہِ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو ماجو، میانیو ہمشیرو، نوگامچو، پجمچو تہٕ لیکھمچو، میانیو ماجو ہمشیرو، خیال ہا تھٲیزیو، کوٗتاہ اوس سادگی پسند کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ حالات سپدے، عمر صٲب کرن بیان، دپان بہٕ گوس خدمتس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بہٕ خدمتس اندر ژاس، مےٚ وُچھ حجرے عائشہس پٮ۪ٹھ کنۍ، یعنی اوٗنچا درجس پٮ۪ٹھ چھپرٕ ہنا اکھ بنٲیِتھ، أتھۍ چھپرٕ ہنہِ پٮ۪ٹھ تشریف مبارک تھٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ پٮ۪ٹھ؟ یِم حض تھٲیِتھ تشریٖف اشرف محمد رسول اللہ، یِم حض چھِ عام اِنسان، یِم حض چھِ ژٕ تہٕ بہٕ۔ ژٕ چھُکھ دَپان، نہ، آخرت تہِ گوٚو پوٚز، مگر دُنیا گوٚژھ گۄڈٕ آسُن۔ کینٛہہ اوسُے نہٕ دُنیا پسنٛد کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ۔ فرمووُکھ، ییٚلہِ بہٕ اندر ژاس، مےٚ وُچھ لَر ترٛٲیِتھ، مےٚ وُچھ آرام مبارک ترٛٲیِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ وُچھ اَمہِ سرِ مبارکٕکۍ سایڈٕ اکھ مُشکیز بٲتلا۔ مگر ییٚلہِ بہٕ یہِ منظر چھُس وُچھان، اَمہِ پتہٕ ییٚلہِ تھوٚد ؤتھۍ، کیازِ تٔکیہِ اوس سُہ تٔکیہِ یَتھ خٔزٕر دٮ۪ل ٲسۍ بٔرِتھ، تَمہِ کُے تٔکیہِ اوس تھوٚومُت پننہِ گردنہِ مبارکس تل محمد رسول اللہ صلی اللہ علیہ۔ ابو جہل مٲلِک اوٗنٹن ہُنٛد، عبداللہ بن ابی ٹوپۍ دِوان واریاہ تھٔز، مگر چون تہٕ میون دِلُک قرار، چشمن ہُنٛد شہجار خٔزٕر دٮ۪لن پٮ۪ٹھ آرامہِ مبارک تراوان۔ یِہوٚے حالت ییٚلہِ وٕچھ عمر رضی اللہ تعالیٰ عنہُن، دوٚپُن، مےٚ ییٚلہِ وٕچھ نِشان تٔرمٕتۍ جسمِ اطہرس، مےٚ کریاو کنٹرول، مگر وَدُن گوم نہٕ کنٹرول۔ مےٚ آے أچھ ددرایہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ عمر یارا، وَن ژٕ کیازِ وَدان، وَن ژٕ کیازِ رِوان؟ دوٚپُن، قیصر و کسریٰ وٕچھُن، قیصر و کسریٰ وٕچھُن، تٔمِس کۭژاہ نعمتہٕ، مگر ژٕے چھُکھ رۄبہٕ سُنٛد رسول یا رسول اللہ صلی اللہ علیہ وسلم۔ معنی گوٚو، تۄہہِ کیازِ چھِنہٕ تِم سہوٗلیات؟ معنی گوٚو، تۄہہِ کیازِ چھُنہٕ بستر مبارک؟ معنی گوٚو، تۄہہِ کیازِ چھُنہٕ آرامِ مبارک تتھ پلنگس پٮ۪ٹھ؟ فرموس، ہے میانہِ یارا، ولہٕ درس دِمے، اما ترضیٰ ان تکون لہم الدنیا ولنا الآخرہ۔ اے عمر صٲبا، اے میانہِ یارا، ژٕ چھُکھ نا خۄش گژھان یتھ کتھِ پٮ۪ٹھ؟ ژٕ چھُکھ نا پسند یہِ کتھ کران؟ یِہنٛدِ خٲطرٕ اوس دُنیا، مگر سانہِ خٲطرٕ چھُ آخرت میانہِ یارا۔ یِہوٚے ٲس نا کیفیت، یِہوٚے ٲس کیفیت۔ اوے اوس گہے تراوان پنُن سرِ مبارک خٔزٕر آنچن پٮ۪ٹھ، خٔزٕر دٮ۪لن پٮ۪ٹھ محمد رسول اللہ۔ اکہِ سایڈٕ چھِ خٔزٕر دٮ۪لن پٮ۪ٹھ شۄنٛگان، بیٚیہِ سایڈٕ دعا کران، رۄبا دعا چھُسے فرماوان، اللہم احینی مسکینا۔ رۄبا دُنیاہس اندر ییٚلہِ زِندٕ تھایہِ ہین، مسکیٖنن سۭتۍ تھٲوزن زِندٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس نا ذاتِ مبارک۔ کیٛاہ یہِ اگر دُنیا منٛگہِ ہا، دُنیا دِیہِ ہس نا پروردگار۔ مگر الفس تہٕ حیس، میٖمس تہٕ دالس۔ غلام نبی مبارکی رحمت اللہ، دپان الفس تہٕ حیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہٕ ہاس۔ حرفس حرفس قربان لگہٕ ہاس۔ اکہِ سایڈٕ چھُ خٔزٕر دٮ۪لن پٮ۪ٹھ آرام تراوان، مگر بیٚیہِ سایڈٕ رۄبس کران سوال۔ اکہِ سایڈٕ چھُ شکمہِ مبارکس کنہِ گنڈان محمد رسول اللہ۔ بیٚیہِ سایڈٕ کیٛاہ چھِ؟ بیٚیہِ سایڈٕ چھِ رۄبس یِہوٚے دعا کران۔ ضروٗرت کیٛاہ اوس؟ سون رول ماڈل، چون تہٕ میون ٹیچر، پریچر محمد رسول اللہ۔ والشمس رویس واللیل مویس۔ وٕچھ کیٛاہ کوٚرُس تعریٖف مولوی مبارکی رحمت اللہ۔ دوٚپُن، والشمس رویس واللیل مویس، بے کین سینس قربان لگہٕ ہاس۔ یہِ چھُ مُبارکی صٲب وَنان۔ صفت کیٛاہ ٲسۍ؟ راتھ کیُتھ وۄتھنس تہجد پرنس۔ اوس نا رٲژ ہٕنٛز نٮ۪ماز پران محمد رسول اللہ؟ کٲنٛسہِ چھا اشراق پوٚرمُت؟ أسۍ چھا نمازِ چاشت پران؟ پران چھا؟ أسۍ چھا ژٕ تہٕ بہٕ نفل نماز پران؟ پران چھا؟ أسۍ چھا ٲخرت ژٕ تہٕ بہٕ سُنوار بناوان؟ بناوان چھا؟ مگر راتھ کیُتھ وۄتھنس تہجد پرنس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہاس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہاس۔ دعا کیٛاہ اوس؟ ربی انزع من قلبی حب کل شیء الا حبہ۔ اے میانہِ رۄبا، میانہِ دِلہٕ اندر کڑ تِمن سارنٕے چیٖزن ہُنٛد محبت نٮ۪بر، یِم نہٕ ژےٚ پسنٛد چھِ، عرشہٕ والیا۔ منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہاس۔ یِم ٲسۍ نا اوصاف مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو ٲخرت، یہِ گوٚو تور خٲطرٕ۔ مگر یِمو زوجے مطہراتو، یِمو ازواج مطہراتو مطالبہٕ کوٚر، تِمن سۭتۍ کیُتھ اوس پیش یِوان جناب محمد رسول اللہ؟ مبارکی صٲب چھُ کران کٲشِر پٲٹھۍ تعریٖف، دَپان، حُجرس ڈوٗنس نالان شیرنس۔ گٔے ژوٚٹ تہِ بناوان محمد رسول اللہ، گٔے ژھاوجن دۄد ہٮ۪وان رسول اللہ، گٔے ڈُیِتھ ژھٕنان محمد رسول اللہ۔ کیازِ ییٚلہِ تۄہہِ پرن وٲلۍ بٔنِو، عائشہ ییٚمہِ ساتہٕ نکاحس اندر آے، أمِس اوس کُنہِ ساتہٕ اوٹ منڈن منڈن نِندٕر پٮ۪وان، اَمہِ پتن اوسُس اوٹ منڈِتھ تھاوان محمد رسول اللہ۔ حُجرس ڈوٗنس نالان شیرنس، گرٕ کامہِ کرنس قربان لگہٕ ہاس۔ یُتھُے یوت آ، یہِ گوٚے ذاتِ مُبارک، مگر مکس مدیٖنس تتھ روضِ پاکس۔ رۄبا سارنٕے واتناو، رۄبا سارنٕے واتناو تتھ روضے پاکس تام۔ بظٲہِر چھُنہٕ اَسہِ کانٛہہ بیلنس، بظٲہِر چھَنہٕ اَسہِ کانٛہہ رۄپَے تیار، بظٲہِر چھِنہٕ أسۍ کُنہِ رنگہِ تور گژھنہٕ خٲطرٕ تیار، مگر چون توکل چھُ عرشہِ والیا۔ توے چھِ دِوان ناد، مکس مدیٖنس تتھ روضِ پاکس، طرفس طرفس قربان لگہٕ ہاس، طرفس طرفس قربان لگہٕ ہاس۔ یہِ اوس نا رسول صلی اللہ۔ اے عمر، ژےٚ چھے نا پسند یہِ کتھ؟ تِہنٛدِ خٲطرٕ چھُ دُنیا، میانہِ خٲطرٕ چھُ ٲخرت، میانہِ یارا۔ اللہ اکبر۔ اور یِہوٚے اوس اثر نشین پننٮ۪ن صحابن پٮ۪ٹھ سپدان، ییٚمہِ ساتہٕ وعظ اوس پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ٲسۍ تِم یہِ زندگی ٹھُکراوان، یہِ زندگی ٲسۍ ٹھُکراوان۔ اہن، ژٕ تہٕ بہٕ گٔے دُکانس پتہٕ محو، مُلازمتس پتہٕ محو، ژٕ تہٕ بہٕ گٔے تِمن چیٖزن متعلق محو، یِمن چیٖزن متعلق اقوالِ سلفس اندر سُہ چیٖز، سُہ مُصیٖبت چھُ تَمہِ نعمت کھۄتہٕ بہتر، یَتھ مُصیٖبتس اندر یاد آسہِ پٮ۪وان پروردگار۔ سُہ چھُ تَمہِ نعمتہٕ کھۄتہٕ بہتر، یۄس نعمت اللہ تعالیٰ ہَس نِش غٲفِل کَرٮ۪س۔ چھُنا؟ دُکانٕے بَنہِ نا زوال اگر نہٕ نٮ۪مازِ درٛاو، بَنیووا؟ مُلازمتھٕے بنٮ۪س نا زوال، اگر نہٕ یہِ حظ یہِ رۄب سٕنٛدِس یادس کُن درٛاو، بنیو نا؟ سُہ بستر چھُ نا تمہِ ساتہٕ سانہِ خٲطرٕ ہلاکتُک بٲعث، ییٚمہِ ساتہٕ نہٕ نرم تہٕ گرم بستر صُبحن فجرٕ وِزِ یلہٕ ترٛایہِ۔ گوٚو سُہ بنیو نا سانہِ خٲطرٕ، چھُ نا سُہ زوالٕے؟ بہتر چھُ تمہِ نِش نہٕ آسنُے، یُس اللہ تعالیٰ سٕنٛدِ یادٕ نِش غٲفِل کرِ۔ کیازِ؟ ییٚمہِ ساتہٕ ژٕ تِہنٛز زندگی پرکھ، اوے میانہِ مُسلمانا، ییٚلہِ سیر اعلام النبلاء پرکھ پننٮ۪ن گرن اندر، یُس دوٚیِم خلیفہٕ اوس، ییٚمِس ناو اوس حضرت عمر رضی اللہ تعالیٰ عنہ۔ یہِ کٔژِم خلیفہٕ اوس؟ ابا بکر صدیقس پتہٕ رضی اللہ تعالیٰ عنہس پتہٕ اوس خلیفہٕ کُس؟ حضرت رضی اللہ تعالیٰ عنہ۔ اور أمۍ سٕنٛدسٕے خلافتس اندر ہسا بنیو حضرت ابو عبیدہ بن جراح رضی اللہ تعالیٰ عنہما، یہِ بنیو شامُک گورنر۔ یہِ بنیو شامُک گورنر۔ یہِ بنیو ییٚمہِ موٗجوٗب گورنر، أمۍ ٲسۍ واریاہ علاقہٕ فتح کٔرمٕتۍ مُلکہِ شامس اندر۔ یہِ اوس بوٚڑ بارٕ اکھ صوبہٕ اکھ ماننہٕ یِوان مُلکہِ شام۔ أتھۍ بنیو گورنر کُس؟ حضرت ابو عبیدہ بن جراح رضی اللہ تعالیٰ عنہ۔ یہِ تہِ چھُ تِمو دۄو خوش قسمتو اندر یِمن جنتٕچ بشارت دُنیا اندرے دِژ محمد رسول اللہ۔ أمۍ ٲس نا رسول کریم سٕنٛدِ وقتہٕ جنتٕچ بشارت رٔٹمٕژ؟ رٔٹمٕژ ٲس نا؟ سرٹیفکیٹ ٲسٕس نا؟ ٲسا کِنہٕ نہ؟ أمِس کیٛاہ اوس دُنیا ترٛٲیِتھ ژھٕننٕچ ضروٗرت؟ وَلہٕ بوز۔ تِم کِتھ کٲٹھۍ ٲسۍ دُنیاہَس سۭتۍ پیش یِوان؟ ابو عبیدہ بن جراح رضی اللہ تعالیٰ عنہما، یہِ چھُ مُلکہِ شامس اندر پنٕنۍ زندگی بسر کران۔ ایز گورنر، ایز افسر، ایز پروفیسر، ایز چھُ یہِ کمانڈر مُلکہِ شامس اندر کٲم نکھٕ والان، مگر مدیٖنس اندر چھُ سورُے کمانڈ پننیو دستِ مبارکو سۭتۍ، پننیو اتھو سۭتۍ ہینڈل کران امیر المومنین عمر رضی اللہ تعالیٰ عنہ۔ یہِ چھُ مدیٖنس اندر گورنر چھُ مُلکہِ شامس۔ اتی ووٚتھ امیر المومنین مُلکہِ شامُک دور کرنہٕ خٲطرٕ، معاینہٕ کرنہٕ خٲطرٕ۔ دپان ییٚلہِ مُلکہِ شام ووت امیر المومنین رضی اللہ تعالیٰ عنہ، ییٚلہِ مُلکہِ شامس اندر ووت، اتی سپدیو ملاقات حضرت ابو عبیدہ بن جراح رضی اللہ تعالیٰ عنہ سۭتۍ۔ کٔمِس سۭتۍ گوٚو ملاقات؟ حضرت ابو عبیدہ، یُس گورنر چھُ۔ ییٚلہِ أمِس سۭتۍ ملاقات گوٚو، عمر صٲب لوٚگ أمِس وننہِ، دوٚپنس، اے میانہِ یارا، ول سا، ہایکھ نا مےٚ پنُن گرٕ، ول چٲنِس گرس اندر دِمو نظرا۔ یہِ کٔمۍ ووٚن؟ یہِ ووٚن امیر المومنین حضرت عمر رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أمۍ أمِس یہِ ووٚن، یہِ لوٚگ أمِس واپس در جواب، دوٚپنس، اے میانہِ یارا، مہ یہِ تور، کیازِ مےٚ چھُے نہٕ تتہِ کینٛہہ تھوٚومُت تیار۔ وقتُک کیٛاہ چھُ؟ وقتُک گورنر۔ وقتُک گورنر۔ ییٚتہِ اگر کانٛہہ مُلٲزِم آسہِ، پتہٕ آسنس 50، 55,000 تنخواہ، سُہ چھُنہٕ پتہٕ گاڑِ شیٖشے ترٛاوان بۄن، سُہ چھُ پتہٕ شیٖشہٕ أنٛدری ٹاٹا تہٕ باے باے۔ یہِ اوس گورنر ابو عبیدہ بن جراح رضی اللہ تعالیٰ عنہ۔ دوٚپنس، پننہِ چشمہٕ بۄن ترٛاونہٕ ورٲے میلی نہٕ میٲنِس گرس اندر کینٛہہ۔ عمر صٲبس اوس خیال، دوٚپُن، یہِ چھُ مال و دولتُک مُلک، بہٕ وٕچھٕ ابو عبیدہن کوٗتاہ تھوٚومُت پانس خٲطرٕ دُنیا تیار۔ ییٚلہِ دوٚپنس، نہ، أسۍ گژھو تُہُنٛد گرٕ، ؤتھۍ تہٕ درٛاے۔ پکان پکان چھِ شہرو أنٛدٕرۍ پکان۔ ییٚلہِ شہر ہیٚتِن ختم گژھٕنۍ، ییٚلہِ شہر مۄکلے ختم گٔژھِتھ، تَمہِ پتن لوٚگُس یہِ وننہِ، دوٚپنس، اے ابو عبیدہ رضی اللہ تعالیٰ عنہ، مےٚ وَن تہٕ ژٕ کُکُن چھُکھ اَسہِ پکناوان؟ وٕچھُن چھُ یِمن أمۍ سُنٛد گرٕ۔ کٔمۍ سُنٛد؟ وقتہٕ کِس گورنر سُنٛد۔ اچھا، دوٚپنس، أسۍ چھِ واریاہ نزدیٖک، قریٖبس چھُ مےٚ برونٛہہ کنہِ وۄنۍ مکان۔ کیازِ یُس یہِ دمشق اوس، یُس یہِ علاقہٕ اوس، یہِ اوس مال و دولتس اندر اوٗنچا درجس پٮ۪ٹھ یِوان ماننہٕ۔ ییٚلہِ یِم درٛاے، ییٚلہِ یِم وٲتۍ، پکان پکان بستی ہیٚژٕن ختم گژھٕنۍ، مکان گٔے ختم۔ اما اتہِ پیٚیہِ اچانک أکِس خٔزٕر چھپرس کُن نظرا، یُس خٔزٕر دٮ۪لن ہُنٛد بنٲیِتھ۔ اتی دوٚپنس، اے امیر المومنین، یہِ گوٚو میون آشیانہٕ، یہِ گوٚو میون گرٕ۔ اے امیر المومنین، یہِ گوٚو MLA house, یہِ گوٚو گورنر ہاؤس، ییٚتھۍ اندر چھُ آسان تشریف تھٲیِتھ شامُک گورنر ابو عبیدہ بن جراح رضی اللہ تعالیٰ عنہ۔ سیر اعلام النبلاء کہِ حوالہٕ آمُت، ییٚلہِ عمر صٲب اندر ژاو، اتی ترٲوٕن نظرا۔ دپان، مےٚ مِلیو نہٕ جاے نمازِ ورٲے کِہیٖنۍ اتھ گرس اندر۔ مےٚ مِلیو نہٕ مصلی ورٲے کِہیٖنۍ اتھ گرس اندر۔ بہٕ لوٚگُس أمِس یورٕ ہم کلام۔ مےٚ دوٚپمس، ہاے میانہِ یارا، نہ چھُ ییٚتہِ کھٮ۪ن چٮ۪نُک ساز و سامان۔ یہِ چھُنہٕ ہُہ ساز و سامان، من صلصال کالفخار۔ ییٚلہِ پگاہ تتھ سامانس دپن، یہِ اوس سُے ساز و سامان، رباب، یہِ اوس نوٚٹ، یہِ اوس باجہِ، یہِ چھُنہٕ سُہ ساز و سامان۔ ییٚتہِ چھُنہ ساز گژھِ نظرِ گژھُن تہٕ پتہٕ چھِ تٔتھۍ پٮ۪ٹھ ییٚتہِ بٔڑۍ بٔڑۍ معاملہٕ کھڑا۔ ساز و سامان اوس اتٮ۪ن أمۍ سُنٛد مطلب، یہِ حظ یہِ دُنیٲیی ساز و سامان۔ ہتہٕ حظ برتن حظ، کھٮ۪ن چٮ۪نُک سامان حظ، توٚمُل حظ، چاے حظ، یِہوٚے اوس أمۍ سُنٛد مقصد۔ دوٚپنس، ساز و سامان چھُنہٕ ییٚتہِ کِہیٖنۍ۔ مےٚ وَن، ژٕ کِتھ پٲٹھۍ چھُکھ ییٚتہِ یَتھ گَرَس اندر روزان؟ اگر ژےٚ تہٕ مےٚ وَنہِ، ژٕ تہٕ بہٕ دَپہوس، کٕہٕنۍ آوُس نہٕ أتھۍ، بَس آوسَس بٕے أتھۍ، ہا؟ ژٕ تہٕ بہٕ دَپو، کٕہٕنۍ آوُس نہٕ أتھۍ، بٕے آوسَس أتھۍ منٛزٕ باگ۔ یوٗتاہ مےٚ چھُ آزمٲیِش، تیٖژاہ چھَنہٕ کٲنٛسہِ۔ پوٗرِس اندر چھَنہٕ کٲنٛسہِ، علاقَس اندر چھَنہٕ۔ کوٚنٛڈ ٲسۍتَن کھورَس تہٕ یہِ چھُ روشَن پروردگارَس۔ چھُنہ؟ کٲنٛسہِ گٔژھتن معموٗلی کینٛہہ سرازیٖری، یہِ چھُ دپان، نہ حظ، بہٕ چھُسے مُصیٖبتن اندر گرفتار، پریشٲنین اندر گرفتار۔ یہِ چھُ وقتُک گورنر، امیر المومنین۔ ییٚلہِ یہِ سوال پرژھان، دوٚپنس، اے امیر المومنین، الحمدللہ، الحمدللہ، مےٚ چھُ یہِ سورُے سامان میسر تھوٚومُت ذاتِ ذوالجلال حضرت اللہ۔ راوی کرن بیان، دپان، أمۍ تُل پنُن دستِ مبارک، یِہوٚے ترٛووُن کُنہِ جایہِ طاقچس پٮ۪ٹھ، ونو أسۍ کٲشرٮ۪ن الفاظن اندر، اتہِ اوٚنُن اکھ پیالہ کٔڑِتھ، اتھ پیالس اندر اوس آب، بیٚیہِ آسہٕ ہۄچھمٕژ ژۄچہِ اتھ پیالس اندر۔ ییٚلہِ أمۍ یہِ پیالہٕ ہوو، دوٚپنس، اے امیر المومنین رضی اللہ تعالیٰ عنہ، یہِ چھُے میون کھٮ۪ن چٮ۪نُک سامان۔ یہِ چھُ میانہِ کھٮ۪ن چٮ۪نُک سامان۔ دوٚپنس، یہِ چھُ میون کھٮ۪ن چٮ۪ن، کیازِ یہِ چھے ییٚتہِ؟ بہٕ چھُسے حکوٗمتس اندر، سرکٲری ڈیوٹی اندر دۄہس راتس آوُر لگان۔ بہٕ چھُسے دۄہس راتس آسان لُکہٕ ہٕنٛزٕ کامہِ کران۔ مےٚ چھُے نہٕ یِوان موقعہٕ کھٮ۪ن چٮ۪نُک تیار کرنس سۄمب۔ وۄنۍ چھِ ییٚتہِ خاتوٗن اکھ، یۄس مےٚ اکے ٹایمہٕ ژورن، پانٛژن، ترٛٮ۪ن دۄہن سۄمب چھے تھاوان غذا تیار۔ سۄ چھم تھاوان یِکوٹے دۄن ترٛٮ۪ن دۄہن سُم غذا تیار۔ امہِ پتن چھُس یِہوٚے غذا تھاوان۔ ییٚلہِ یِم ژۄچہِ چھم ہۄکھان، پتہٕ چھُس یِمے ترس اندر تھاوان۔ شۄنٛگنہٕ وِزِ چھُس یِمے تناوُل کران۔ شۄنٛگنہٕ وِزِ چھُس یِمے کھٮ۪وان۔ ییٚلہِ یہِ بوز امیر المومنین رضی اللہ تعالیٰ عنہ، ییٚلہِ یہِ آواز بوزن، دپان، اتی گٔے چشمانِ مبارک نرم امیر المومنین۔ امیر المومنین لوٚگ ودنہِ، عمر فاروق لوٚگ ودنہِ۔ دوٚپنس، میانہِ یارا، مےٚ ونیاوُے تتی مہ یہِ میون گرٕ، تتہِ میلی نہٕ امہِ ورٲے کِہیٖنۍ۔ دوٚپنس، اے ابو عبیدہ رضی اللہ تعالیٰ عنہ، سٲری چھِ أسۍ دُنیاہن بدلٲمٕتۍ، مگر ژٕے یوت چھُکھ سُہ یار، ژٕے یوت چھُکھ سُہ جانثار۔ ژےٚ چھے سۄے زندگی وُنہِ، یۄس زندگی ٲس در خدمت در وقت محمد رسول اللہ۔ وآخر دعوانا۔